بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ تُہۍ چھِو میٲنۍ یوٗٹیوٗب چینل وٕچھان رنگا رنگ، یِنہٕ یِوان ٲسِو تنگ۔ أزیُک ویٖڈیو چھُ خاصس خٲطرٕ تہِ تہٕ عامس خٲطرٕ تہِ، مامنہِ خٲطرٕ تہِ تہٕ مامس خٲطرٕ تہِ۔ أسۍ کٲشِرۍ نہ چھِ اورس نہ چھِ یورس، وٕچھان یوکُن ویو دوران تُکنُے دورس۔ اَسہِ کٲشرٮ۪ن چھِ کرتانی وراثتس منٛز مِلیمٕژ، أسۍ چھِنہٕ وُنہِ تہِ اَتھ تھپھ ترٛاوان یَلہٕ کینٛہہ۔ أسۍ کٲشِرۍ یوکُن ویو چھِ وٕچھان، أسۍ چھِ تُکنُے دوران، پتہٕ تورٕ اصل ٲسۍتن یا خراب ٲسۍتن۔ یہِ گٔے نہٕ أسۍ سونٛچن وٲلۍ کینٛہہ۔ سونٛچو تہِ کیٛازِ؟ DDC election اوس، اَتھ الیکشنس منٛز یِم کینڈِڈیٹ ؤتھمٕتۍ ٲسۍ، تِمن ترٛوو اَسہِ ٹسنہٕ ژٔٹۍ ژٔٹۍ سوٗر کٔرِتھ۔ گۄڈٕ چھِنہٕ أسۍ کٲنٛسہِ ٹسنہٕ ژٹٕنۍ لایقٕے۔ کیٛازِ؟ فرمو سٲنۍ خۄدا تہٕ خۄدا سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلمو، یِتھۍ لُکھ آسن، تِتھۍ آسن تِمن سربراہ تہِ۔ مطلب، أسۍ چھِ خراب، سٲنۍ سربراہ تہِ چھِ خراب۔ أسۍ چھِ ژوٗر، سٲنۍ سربراہ تہِ چھِ ژوٗر۔ أسۍ چھِ بدماش، سٲنۍ سربراہ تہِ چھِ بدماش۔ مطلب، ہلٮ۪ن بانن وٕکٕرۍ ٹھانٛڈ، ہیٚین ہی چھُ سمکھان۔ یِتھۍ أسۍ چھِ، تِتھۍ چھِ اَسہِ اورٕ تہِ میلان۔ اگر أسۍ پننِس پانس وۄنۍ محاسبہ کرو، تیٚلہِ چھِنہٕ أسۍ کٲنٛسہِ ٹسنہٕ ژٹٕنۍ لایق کینٛہہ۔ اَسہِ چھُ گۄڈٕ پننِس پانس پٮ۪ٹھ اَسُن، تَمہِ پتہٕ بیٚکِس اَسُن۔ اَسہِ کٲشرٮ۪ن چھکھ حالس پھل بٔڑۍ تھٲومٕژ ٲڈرِتھ۔ أسۍ کٲشِرۍ چھِ حالس أتھۍ سۭتۍ آوٕرۍ۔ یوٚتام یہِ پھل بٔڑۍ مۄکلاوو أسۍ کھٮ۪تھ، توٚتام آسن شال ژٔلمٕتۍ۔ پتہٕ چھِ اَسہِ بٹھنٕے یوت لایُن، مگر پتہٕ نیرِ نہٕ تَمہِ منٛز کِہیٖنۍ۔ أزکِس ویٖڈیوَس منٛز گوٚو بس آز یُتُے۔ پنُن تھٲیزیو خیال، میانہِ چینلہِ ہُنٛد تہِ تھٲیزیو خیال۔ سمکھو نٔیِس ویٖڈیوَس منٛز، توٚتام تُہۍ تہٕ بہٕ خۄدایَس۔